السلام علیکم آز ہاو تہ بہ ٹرکی مز کت کن ہیٹنگ سسٹم استعمال کرنا اس پتم ویڈیو اس تر مز کر کت کہ یتک لکم کت کن پن گرن انسولیشن کران ون آز ہاو تہ بہ یتک لک کت کن پن گر گرم تھوان اس مے پت کن یہ گیزر ٹائپ اک مشین وچان یہ لگ بھگ 95-95% پرسنٹ گرم استعمال کرنے بیچ سہ طریقہ یم سی لک پن گر گرم تھوان اس یہ مشین وچان ات ونان کومبی ات من آب آسان جمع کم ات من آب اچان سہ جلدی جلدی توت گسان تو پہ نا سہ واپس اس تھی یہ کرہن پائپ وچان ات من گیس ٹرکی من گرن مز ات کن اس آب تک گرن گیس تھی سپلائی کرنا آسان لگت نبر کھانا میٹر کس کوتاہ گیس کر استعمال تمہ تمہ حساب بل اس وچان بیا کرہن پائپ کون کن یہ گسان یت گگز خطر یپ بت یا سون رنان یہ سہ پور ورس استعمال گسان تو یہ گو پہ بیا کنیکشن گیس اندر اچان یہ کران خالی تت آب خطر استعمال ٹرکی من گیس سست یہ پاور زیادہ دروگ آسان یتھے یت مس گیس گسان بہ تر توت آب نلکہ یل اس یپ مس ترن آب آسان سہ گسان مشین مز تو گیس برنر گسان سٹارٹ یتھے برنر سٹارٹ گسان ات مسا ہر کن کوئلہ لگت اس گیس اس دزان تم سے تم توت گسان تو آب تم مز نژان تو گسان توت سہ پہ تمو پائپو کن نیران واپس تو سہ گسان پتہ یا گھس کچنس کن نت گھس باتھ رومس کن تھی ہیکان ات وچ یہ زہ سمبل اک گو اس یت نلکہ سمبل بنومت یہ گو نلکو ٹمپریچر ونکس اس تھوت 30 ڈگری ٹمپریچر تو مے کیا ضرورت ٹمپریچر تو بہ ہیکہ سہ ایڈجسٹ کرت اس بیا تھی وچان یہ ہیٹنگ سسٹم خطر اس وندس استعمال کران تو اتھ کران پانے ٹمپریچر سیٹ اس یہ ہیٹنگ سسٹم آسان ات من اس توت آب آسان سہ یم پائپ کن نیران سہ گسان ریڈیٹرس کن ات کن تھی یت ویڈیوس مز ہیکان وچت تو اس پتہ سہ توت آب کران تر ریڈیٹرس توت پہ ہلکہ ترن گسان سہ آب پہ واپس یم مشین مز یت خطر تو واپس توت گھن خطر بہ کر ونکس یہ آن تو یہ لاگہ شور کر پانے ام لگو یہ سٹارٹ ونکس خالی اس تھوت نلکہ ات کن تھی وچان سکرینس پہ ات من خالی نلکہ گو اس خالی نلکہ استعمال کران یتھے بہت کلک کران تو ات آو بیا سمبل امی کھت لگو اس کر ایٹ آن اس ہیٹنگ سسٹم سہ گو آن تو اوے لوگ ٹمپریچر ریز کر حالس بند کیاز کہ اس گر واریا گرم تو اس ونکس ضرورت کی اس گیس دزان پہ تم دھ نیران سہ بہ خر کی نوان نبر کڑن اس مکان نبر آس مین اس پاون یہ آسان پاور ضروری کیاز کہ اس ات آبس سرکولیٹ کران اس یپ توت آب نیران پہ توت آب واپس ہاں یپ اس ات سرکولیٹ کران سن لکٹ موٹر سہ پکان پاورس پہ یتھے پائپ پکان تو یہ گو ریڈیٹر یہ کہین یہ آسان سو ٹین ہیکو گھر پان پان تہ بنائت یہ ٹین آسان اس یم توت آب آسان بہت ہیکان یت ایڈجسٹ کرت پان تہ مے کوتاہ آب ضرورت مجھے کم ضرورت زیادہ ضرورت یہ ہیکان آن آف کرت یت یتھے یہ آب توت اچان یہ گسان توت یہ توت گسان کٹ گسان پانے توت پہ ہیکان کٹس مز آرام سان اس پہ کٹس مز زیادہ پلو لاگن کیاز کہ کٹ گسان ٹمپریچر واریا اصل مینٹین یتھے یہ توت گسان پہ اس آب تھوڑا ٹھنڈ گسان سہ یپ نیران واپس تو سہ پہ گسان واپس گیزرس کن یت مس پہ توت گسان پہ بی واپس تو یہ یتک اک سسٹم اس یتک لک استعمال کران ہیٹنگ سسٹم مجھے واریا قسم آسان کی سیف آسان کی درگ آسان کی آسان نقصان ول یم اس کشیر مز پرون سسٹم اس کران یا بخاری کران استعمال یت مز اس وشنیر سیت اس پہ آب چائے تہ بناوان اس کن ٹرکی مز کم بخاری استعمال کران واریا اصل بخاری تم سون تہ یوان رننہ تو تاس اس کران زون استعمال مگر ونکس چھنہ اس زون ملان کہین نہ کیاز کہ یل نہ ونی رود تہ ان کت پوشہ تو اس زونچ پرابلم اس امچ پرابلم بتھ تہ بڑھ بیس بیاکھ عذاب گسان سہ دہ اس امی دہ اس نیران یا کی نارک واردات اس پیش یوان تو تم سہ گئی بخاری وار وار کم بیس کی سسٹم چلان گامس مز کی سسٹم چلان شہرس مز بیس اس کران پتہ کانگر استعمال اس ونیک تین اس پن ساتھ دیوان چھ مگر تات تہ کی پن مشکلات گوڈ اس چنے ملان اس لکٹ اس گرکن پکان تم ریڈس کے کران چن وی ٹائم گو ٹائم گسان تو تم چنے ول تہ گئی غب کیاز کہ جنگل رود نا اگر کانگر وس پہ گرس مز تیل پی اس کی پہ گھر بوزن تک اس اک الگ سسٹم آسان مگر کانگر اک چیز فائدہ اگر لڑائی گسان تو اس ہاں اکس کانگر لگائت سہ اک فائدہ تمہ کی وجہ سے ونکس کانگر اس سکان بیس ہیکان سہ اس پان سکنت
یُس بیٛاکھ سِسٹَم چھُ سُہ گوٚو حمام یُس وٕنکیٚس تہِ کٔشیٖر ہِنٛدٮ۪ن مٔشیٖدَن منٛز اِستعمال چھِ گژھان اَتھ تہِ چھُ پٮ۪وان زوٚن لاگُن تہٕ زوٚنٕچ وارٕ وارٕ چھِ گژھِ قِلت گژھان مگر یُس اَمیُک ساروی کھۄتہٕ بوٚڑ پرٛابلِم چھِ سُہ چھُ مِڈل کٕلاس فیملی چھَنہٕ ہٮ۪کان پنٛنٮ۪ن گَرَن منٛز حمام لاگنٲیِتھ کیٚنٛہہ کیٛازِ اَتھ چھُ واریاہ درٛوگ کاسٹ لَگان تہٕ بیٚیہِ یہِ چھِ خٲلی أکِس کُٹھِس گَرم کَران گوٚو اگر مےٚ چھِ پنٛنِس کُٹھِس منٛز کٲم مےٚ چھِ کیٚنٛہہ پَرُن یا کٲنٛسہِ بَدل کیٚنٛہہ کٲم کَرٕنۍ نہ اَسہِ چھِ پٮ۪وان سارنٕے أکسٕے جایہِ بِہُن أکسٕے کُٹھِس منٛز بِہُن تہٕ تٔتھی کٲم کَرٕنۍ تہٕ تَتھ چھِ ہٮ۪کان أسۍ کٲم کٔرِتھ کِہیٖنۍ نہٕ بیٚیہِ چھِ پَتہٕ گیس بُخارِ تَتھ منٛز چھُ اَسہِ کوٗتاہ نۄقصان چھِ گژھان کِتھ کٔنۍ چھِ واریاہَن لُکَن اَزجان گژھان تَمہِ کہِ گیس یُس لیٖک گژھان چھِ بیٚیہِ یِم نار لَگان چھِ تَمہِ سۭتۍ تہٕ بیٚیہِ گٔے یُس ساروی کھۄتہٕ زیادٕ بیٚیہِ أسۍ کامَنلی اِستعمال چھِ کَران سُہ گٔے أسۍ اٮ۪لیکٹِرٛک ہیٖٹَر چاہے تَتھ منٛز بٕلَوَر چھِ ہیٖٹَر چھِ یا باقٕے کیٚنٛہہ چیٖز چھِ مگر تَتھ چھِ خٲلی اَکٕے پرٛابلِم سۄ گٔے اَسہِ چھِنہٕ پاورٕے آسان ژۄن گٲنٛٹَن چھِ پاوَر گژھان أکِس گٲنٛٹَس چھِ پاوَر یِوان سُہ چھُ اَکھ الگ کٔشیٖرِ ہُنٛد اَسہِ اَکھ خٲصیت کہِ تَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ یِم تہِ اَصٕل پٲٹھۍ اِستعمال کٔرِتھ کِہیٖنۍ نہٕ وۄنۍ یُس ٹرکی منٛز یِم ییٚتِکۍ لُکھ چھِ یِم کیٛازِ چھِ ییٚتیُک سِسٹَم کَران اِستعمال یِم أسۍ گژھان چھِ ہَسپَتال یا ہٮ۪ڈوُن گژھو یا بَڑٮ۪ن ہَسپَتالَن چھِ گژھان تِم آسان اَکھ سٮ۪نٹرٛل ہیٖٹِنٛگ لٔگِتھ ییٚلہِ أسۍ سُہ وٕچھان چھِ یہِ چھُ واریاہ درٛوگ اَسہِ وَنان چھِ واریاہ درٛوگ اَسہِ چھُ پٮ۪وان سِسٹَم کَرُن مگر یُس ٹرکی منٛز چھِ یِمو چھِ سُے سِسٹَم اَکھ سُمال کَمپٕلٮ۪کٕس اَکھ سِسٹَم بَنومُت سُہ کوٚرمُت ییٚتہِ اِستعمال گَرَن منٛز پانٛژھ کُٹھ چھِ ییٚتہِ کَران آرام سان چھِ مےٚ تۄہہِ ہو ویٖڈیوَس منٛز کِتھ کٔنۍ چھِ یِم گَرَس منٛز پَنٕنۍ اَکھ سٮ۪نٹرٛل ہیٖٹِنٛگ کَران اَتھ چھِنہٕ زیادٕ کاسٹ لَگان کیٚنٛہہ اَتھ چھِ کَم سے کَم 70-80,000 رۄپیہِ لَگان مِنِمَم اِنَسٹالمٮ۪نٛٹ کاسٹ تَتھ منٛز چھِ گۄڈٕ یِوان گیٖزَر 40,000 رۄپیہِ کیٛازِ سُہ چھُ کَران اَکھ آب تہِ توٚت تہٕ بیٚیہِ چھِکھ دِوان ہیٖٹِنٛگ تہِ بیٚیہِ چھِ یِم پَتہٕ تَتھ ریڈیٹَر چھِ تِہِنٛز زیادٕ دٔرٕکۍ کِنۍ تِم چھِ 5-6,000 رۄپیہِ یِوان اَکھ پیٖس تہٕ یِتھَے کٔنۍ چھِ اَتھ علاوٕ 60-70,000 چھِ اَکھ مکان پوٗرٕ کَوَر گژھان یُس اَمیُک وۄنۍ کاسٹ آف رَنِنٛگ چھِ یُس مان ژٕ گیس لَگان چھِ بہٕ وَنو تۄہہِ پنٛنہِ گَرِ پٮ۪ٹھ اَکھ مِثال اگر أسۍ نارمَل گیس چھِ ژَلان رٮ۪تَس اَسہِ چھِ یِوان کَم سے کَم 5,000 رۄپیہِ بِل 5,000 مطلب گوٚو اَکھ گیس مٔٹ ییٚتہِ چھِ گیس سَستہٕ اَسہِ چھِ یِوان لگ بگ 4,000 رۄپیہِ بِل سۄ گٔے کٔشیٖرِ حِسابہٕ اَکھ گیسہٕ مٔٹ وۄنۍ اگر أسۍ وَنٛدَس زالان چھِ اَسہِ چھِ یِوان 3 گیسہٕ مَچَن ہِنٛز بِل گوٚو اگر تُہۍ أکِس رٮ۪تَس اَکھ اٮ۪وریج حِسابَس منٛز زٲلِو یہِ سٮ۪نٹرٛل ہیٖٹِنٛگ سِسٹَم تۄہہِ أنِو 2 گیسہٕ مَچَن ہُنٛد یُس تَتھ ریٹ آسہِ تِم گٔے لگ بگ 1500-1700 رۄپیہِ ہُنٛد تۄہہِ رٮ۪تَس بِل وٕشتَن کَرنہٕ خٲطرٕ مگر یہِ چھِ تیٚلی گژھان مُمکِن ییٚلہِ تۄہہِ کُٹھ آسیو گَرم ییٚلہِ تۄہہِ آسیو اِنسٹرٛکشَن کٔرمٕژ یِتھ کٔنۍ پٔتمہِ دۄہ تۄہہِ ہومو کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو پَنٕنۍ کُٹھ گَرم تھٲیِتھ اَسہِ وٕنۍکٮ۪س چھِ نَومبر ہیوٚتُن مۄکلُن ڈٮ۪سَمبَر ہیوٚتُن یُن چِلاے کَلان چھِ ییٚتہِ تہِ آسان اَسہِ زول نہٕ وٕنیُک تام زول نہٕ اَسہِ گیس کِہیٖنۍ آسان گَرِ ہاف سِلیزَن پَکان نٮ۪برٕ چھِ واریاہ تۭر آسان مگر یُس گَرِچ اَکھ اِنسولیشَن کٔرِتھ چھِ تَمہِ سۭتۍ اَندَر تۭر آسان کیٚنٛہہ کُٹھ چھِ گَرم روزان بہٕ چھُس کَران جوانَن گُزٲرِش یِم سٹوٗڈَنٛٹ چھِ یا یِم گَرَن منٛز بِہِتھ چھِ یِم ہٮ۪کَن یِم سونٛچَن أسۍ کِتھ ہٮ۪کو کٔشیٖرِ کیٚنٛہہ چیٖز دِتھ یِمَن مُشکِلاتَن ہُنٛد حل ژھانٛڈنہٕ خٲطرٕ کیٛازِکہِ أسۍ چھِ گَرَم مُلکَس سۭتۍ وٕنۍکٮ۪س آسان کیٛازِکہِ ہِندُستانٕکۍ یِم باقٕے علاقہٕ تِم چھِ گَرَم یُس اَسہِ تِہُنٛد پٲٹھۍ اَکھ کَلچرَل یُس اَکھ ڈایؤرسِٹی گژھان چھِ اَسہِ چھِ یِوان خٲلی گَرَم چیٖز طور پٲٹھۍ اَسہِ چھِنہٕ تِہِنٛدۍ پٲٹھۍ اَکھ ٹھَنٛڈٕ علاقَن ہُنٛد چیٖز کیٚنٛہہ اَوَے چھِ پٮ۪وان اَسہِ باقٕے یِم ٹھَنٛڈٕ مُلک چھِ چاہے ریشیا چھِ یا ٹٔرکی چھِ یِم کِتھ کٔنۍ چھِ پَنٕنۍ گَرم تھاوان أسۍ ہٮ۪کو تَمہِ سۭتۍ اَکھ سبق رٔٹِتھ ریشیاہَس منٛز آسان -30-30°C قزاقِستانَس منٛز آسان -65 أکِس شہرَس منٛز تہٕ مگر تَتہِ چھِ لُکھ روزان تِم چھِ پَنٕنۍ کٲم کَران برابر تِم چھِ سکوٗل تھاوان یَلہٕ اَسہِ چھِ آسان -3 گوٚمُت آسان سکوٗل گٔمٕتۍ سٲری بنٛد کیٛازِکہِ اَسہِ چھِنہٕ پَنٕنۍ پان تیار تھٲومٕتۍ کِہیٖنۍ اِسلیے یہِ کٲم چھِ سانٮ۪ن جوانَن ہِنٛز یہِ چھِ کٲم اَسہِ پٮ۪ٹھ عٲیِد گژھان کہِ أسۍ کَرو یِم اَسہِ تۭرِ ہِنٛدۍ مُشکِلات چھِ چاہے تِم أسۍ سولَر اٮ۪نَرجی اِستعمال کَرو یا نٔے کیٚنٛہہ ٹٮ۪کنیٖک ژھانڈو نٔے کیٚنٛہہ سِسٹَم وٕچھو ییٚمہِ سۭتۍ أسۍ پَنٕنۍ گَرم ہٮ۪کو تھٲوِتھ بیٚیہِ سۭتۍ سۭتۍ بہٕ چھُس وَنان پنٛنٮ۪ن ماجَن کہِ اَسہِ چھِ پَے اَسہِ چھِنہٕ پاوَر گۄڈٕ آسان کِہیٖنۍ وۄنۍ یُس پاوَر یِوان چھِ تَتھ چھِ آسان وولٹیج ٹوٹلی کِہیٖنۍ اگر تَتھ پٮ۪ٹھ أسۍ سُن لاگو رَنُن تَتھ چھِ یِوان کٲلکٮ۪تھ گرٛٮ۪کھ اِسلیے أسۍ کَرو کوٗشِش گیس اِستعمال کَرنَس تہٕ بیٚیہِ کَرو کَم لوڈ اِستعمال کَرنَس کیٛازِ اَسہِ چھِ پاے پاوَر چھِ اَسہِ وۄنۍ یُتُے یوٗتاہ چھِ تیوٗتاہ چھِ تیُتُے چھُ وٕنۍکٮ۪س أسۍ ہٮ۪کو نہٕ تَتھ نہ کَم کٔرِتھ نہ کیٚنٛہہ زیادٕ کٔرِتھ وۄنۍ کَرو أسۍ کوٗشِش تہٕ أسۍ کَرو یہِ اَصٕل پٲٹھۍ اِستعمال یُتھ اَسہِ اَصٕل پٲٹھۍ یہِ اِستعمال ہٮ۪کو کٔرِتھ تَمہِ خٲطرٕ کیٛاہ اَسہِ کٔرِتھ یُس بایلَر چھِ أسۍ کَران اِستعمال یِم گامَن یا شَہرَن منٛز تِم ہٮ۪کو اَکھ أکِس ٹایمَس خٲطرٕ آن کٔرِتھ یُس بَتہٕ آسہِ رَنُن سُہ آسہِ رَنُن گیسَس پٮ۪ٹھ گیس چھِ زیادٕ جلدی کَران زیادٕ سَستہٕ روزان یُس پاوَر چھِ سُہ کَرو أسۍ خٲلی پَتہٕ یِمَن چیٖزَن خٲطرٕ اِستعمال اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت اِنشاء اللہ کَرو أسۍ یِمنٕے موضوعن پٮ۪ٹھ بٕتھِ کٮ۪ن اِنوالِنٛگ ویٖڈیو منٛز کَتھ اَسَلامُ علیکُم